اکھ گوٚو نہ پرن وٲلۍ، بیٛاکھ گٔے نہ مانن وٲلۍ۔ اکھ طبقہٕ چھُ نہ پرن وٲلۍ۔ یہِ چھُ کمٕے پہن ظُلُم۔ چھُکھ ژٕ پانس، بدلس چھُنہٕ یہِ۔ بیٛاکھ چھُ نہ مانن وٲلۍ۔ یِم، اچھا، وٕچھِو، اکھ گوٚو نہ پرُن، بیٛاکھ گوٚو نہ مانُن۔ یِم چھِ الگ الگ زٕ چیٖز۔ ژےٚ چھُے نہٕ پرُن، مہ پر، خۄدایس حوالہٕ، کانٛہہ پرواے چھُنہٕ۔ بیٛاکھ گوٚو پتہٕ وَنکھ ژٕ، یہِ چھُے گۄناہ، یہِ چھُے ناجٲیز، یہِ چھُے حرام، یہِ چھُے شرک، یہِ چھُے کُفر، یہِ چھُے مکوٗر، نعوذ باللہ، یہِ چھُے بد سے بدتر۔ یہِ گوٚو اظلم۔ یہِ چھُ ہُمِس کھۄتہٕ اکھ قدم برونٛٹھ ظٲلِم۔ حالانکہ یہِ تہِ چھُ کلمہٕ خانٕے۔ یہِ تہِ چھُ کلمہٕ خانٕے۔ تہٕ بُنیٲدی تصور چھُ امہِ آیہ کریٖمُک یہِ، قرآن مجید چھُ it self شفا تہِ تہٕ رحمت تہِ۔ بادشاہ ہر دو عالم شاہ عبدالقادرس، سرور اولاد آدم شاہ عبدالقادرس، آفتاب و ماہتاب و عرش کرسی لوح و قلم، نور قلب از نور اعظم شاہ عبدالقادرس۔ غوث اعظم بمن بے سر و ساما مددے، قبلہ دین مددے، کعبہ ایمان مددے۔ شکر للہ در سرم سودائے غوث الاعظمس، در زمین و آسمان غوغائے غوث الاعظمس۔ معزز سامعین کرام، حاضرین مجلس، شہرِ خاص کِس یتھ مرکزی حصس منٛز یہِ عظیم الشان شوٗبہِ دار مرکز غوث پاکن ہٕنٛدٮ۪ن فیوضاتن، برکاتن، کراماتن ہُنٛد آماجگاہ، یہِ عظیم بقعہ عالیہ، اَمِکۍ تمام وابستگان، خدمت گزاران، منتظمین اور ییٚتِکۍ تمام عقیدت مندان، مقتدیان، ہمسایگان، ییٚمہِ کہِ مینجمنٹل سٹرکچرٕکۍ تمام ارکان، محبین اور امِچ صدارت، قیادت بشمول محترم امام صٲب، بٲنٛگۍ صٲب، باقی تمام شرکائے مجلس، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ کلکم خیر الجزا۔ اللہ تعالیٰ سُنٛد چھُ فضل کرم احسان، بیٚیہِ اَکہِ پھِرِ دیُتُن توفیق یتھ بابرکت تہٕ پُر فیض بارگاہس منٛز باہم دیگر ملاقاتُک شرف کوٚرُن عطا۔ ماہ ربیع الاولٕکۍ نور افشاں، ضیابار تہٕ پُر فیض ایام سپٕدۍ عالم اسلامس، عالم انسانیتس نبوی تہٕ محمدی خیرات بٲگراوان بٲگراوان رخصت۔ تہٕ ماہ ربیع الثانیٕکۍ ایام متبرکہ سپٕدۍ عالم اسلامس پٮ۪ٹھ، عالم انسانیتس پٮ۪ٹھ، افق عالمس پٮ۪ٹھ تِمے فیوضات و برکات ہٮ۪تھ دوبارٕ رونما تہٕ رواں دواں۔ اللہ تعالیٰ کٔرِن سٲرسٕے عالم اسلامس، امت مسلمس، عالم انسانیتس یِمو فیوضاتو سۭتۍ مالا مال، خۄش تہٕ آباد۔ أزکِس ملاقاتس منٛز اَمہِ مرکز کہِ قیادت تہٕ انتظامی قیادت تہٕ بیٚیہِ دفتر پٮ۪ٹھ یُس سانہِ خٲطرٕ حُکم نامہٕ ووت، یِتھ پٲٹھۍ تۄہہِ امام صٲبو باوتھ کٔر، یوٚدوَے یہِ مضموٗن اصلاً چھُنہٕ یہِ مضموٗن سندِ ہُنٛد محتاج کِہیٖنۍ۔ یتھ مضموٗنس چھنہٕ سند ضروٗرت کِہیٖنۍ۔ کیازِ؟ یُس مضموٗن باقٕے واریاہو چیٖزو خٲطرٕ سندِ ہٕنٛز حیثیت تھاوان آسہِ، تتھ کتھ چھِ پانس سند ضروٗرت؟ بہرکیف، یِمو سمجھ مُنٲسِب تہٕ یہِ موضوع کوٚر تفویض یِمو مےٚ، الحمدللہ، بہٕ چھُس خۄش۔ ختمات المعظماتن ہٕنٛز شرعی حیثیت، یعنی شریعتس یِم پنٕنۍ اصوٗل، ضوابط، دستوٗر چھُ کتاب و سنت کہِ حوالہٕ، امہِ مطابق حیثیتٕے یوت نہٕ کینٛہہ، بلکہِ بہٕ ونہٕ یِتھ پٲٹھۍ، حیثیت گوٚو ٲستھٕے امِچ افٲدیت تہٕ امِچ اہمیت۔ یِم سٲری چیٖز مجموعی طور کرٕ بہٕ کوٗشِش عرض کرنُک تُہنٛدِس خدمتس منٛز۔ اور پنُن موضوع یُس بہٕ آز تۄہہِ سۭتۍ گفتگو کرٕ، تۄہہِ سۭتۍ ورتاوٕ، قرآن مجیدٕچ آیتِ کریمہ چھِ مشہوٗر اکھ سۄ تہٕ بیٚیہِ اکھ حدیث مبارک۔ یِمو دۄیو چیٖزو سۭتۍ کرٕ بہٕ امہِ پننہِ موضوعٕچ اکھ قانوٗنی، اکھ شرعی اسٹیبلشمنٹ، امیُک قیام، تۄہہِ سۭتۍ کرو کتھ۔ اللہ تعالیٰ فرمان، بسم اللہ الرحمن الرحیم، وننزل من القرآن ما هو شفاء ورحمة للمؤمنین۔ یُس ہسا أسۍ یہِ قرآن مجید رفتہٕ رفتہٕ، بتدریج، گریجولی، بۄنہٕ زمینی حالاتن مطابق تہٕ زمینس پٮ۪ٹھ لسن بسن والٮ۪ن انسانن ہٕنٛدِ ہدایت مطابق، تمہِ کہِ تقاضہٕ مطابق یُس أسۍ یہِ وارٕ وارٕ نٲزِل کران چھِ، تُہۍ چھِو سا امہِ کِس اصل کیمِکولوجیکل آسپیکٹس سنیمٕتۍ کہِ بائی کیمیکل کیٛاہ چھُ یہِ قرآن مجید، ما ہوا؟ علوم عربیہ اسلامیہ منٛز چھُ اکھ علم، اتھ چھِ ونان علمِ منطق، تہٕ امیُک سخ بوے چھُ بیٛاکھ علمِ فلسفہ۔ یِم چھِ پرلر پکان زٕ سبجیکٹ، علمِ منطق تہٕ علمِ فلسفہ۔ مشترکہٕ یِمن دۄشوٕنی ہٕنٛدِ قانوٗن مطابق، اگر کُنہِ چیٖزٕچ تمِچ کیمِکل پوزیشن معلوٗم کرٕنۍ آسہِ، یعنی پننہِ اثرٕ مطابق کیٛاہ چھُ یہِ چیٖز، یہِ نہٕ کینٛہہ شکل کیٛاہ چھِ اتھ، یہِ نہٕ کینٛہہ امیُک ٹیمپریچر کیٛاہ چھُ، گرم چھا، سرد چھا، رنگ کیُتھ چھُ، سفید چھا، کرٛہُن چھا، نیوٗل چھا، وۄزُل چھا، نہیں، یہ ان چیزوں کے بارے میں نہیں۔ پننہِ اثر اندازی ہٕنٛدِ اعتبار کیٛاہ چھُ یہِ، امیُک کیمیٲیی اثر کیٛاہ چھُ، کیمِکولوجیکل اسپیکٹ کیٛاہ چھُ اتھ، تیٚلہِ چھُ یِوان تمہِ چیٖزُک ناو ہٮ۪تھ سوال کرنہٕ، ما ہوا؟ یتھ اردو ادبس منٛز ونان چھِ امِچ اصلیت، امِچ ماہیت۔ ماہیت مطلب گوٚو ما ہُوَس پٮ۪ٹھ یہِ وننہٕ یی، یہِ کیٛاہ چھُ، تہِ بنہِ امِچ ماہیت۔ اور ماہیت کُے دوٚیِم ناو چھُ اصلیت۔ یہِ چھُ قرآن مجیدُک اعجاز۔ قرآن مجید چھُ از اول تا آخر اکھ معجزۂ قدرت، تہٕ پتہٕ نسبتاً معجزۂ حضرت نبی کریم صلی اللہ علیہ وسلم۔ کیازِ اتھ برونٛٹھ کنہِ چھُنہٕ کٲنٛسہِ فلسفی سُنٛد فلسفہٕ برونٛہہ پکان۔ اگر کانٛہہ تہِ فلاسفر، کانٛہہ تہِ عٲلم، کانٛہہ تہِ دٲنِشور پنُن علم اتھ کلام اللہس تابع تھٲوِتھ پکناوِ، تیٚلہِ چھُ ٹھیٖک، تیٚلہِ چھُس یہِ برسر کران، برکت دِوان، شفقت کران۔ اگر کانٛہہ دپہِ، بہٕ کرٕ وۄنۍ اوورٹیک، وۄنۍ نیرٕ بہٕ، بہٕ کرٕ امہِ نٮ۪بر پرواز، تو اس کی نادانی ہے۔ وہ پر کسی کو لگے نہیں آج تک جو قرآنی سرحدوں کے باہر پرواز کر لے۔ قرآنی رموز اسرار کے سرحدوں کی تہ تک جائے، پھر اس سے باہر پرواز کرے، وہ پر کسی کو لگے نہیں آج تک۔ لہذا ٹاکار چھُ پرژھان خۄدا صٲب، یُس یہِ قرآن مجید أسۍ وارٕ وارٕ رفتہٕ رفتہٕ نٲزِل کران چھِ، أتھۍ متعلق سوال کٔرِتھ، ما هو؟ یہِ چھُ عالمِ انسانیت کٮ۪ن تمام دٲنِشورن جھنجھوڑان یہِ وننہٕ سۭتۍ، ما هو؟ تۄہہِ چھا سا خبر پننہِ اصل کیمِکل اسپیکٹ اعتبار کِنۍ کیٛاہ چھُ یہِ قرآن مجید؟ یعنی یہِ سوال سپُد وٲرِد قرآن مجیدس منٛزٕے، قرآن مجید کِس ماہیتس پٮ۪ٹھ، امہِ چہِ اثر اندٲزی پٮ۪ٹھ۔ جواب چھُ پانے۔ اتھ ما هوس مد مقابل چھُ اورکُے جواب۔ کیازِ؟ کُنہِ تہِ ماہیتس پٮ۪ٹھ اگر کانٛہہ پنُن سٹیٹمنٹ، کمٹمنٹ کرِ، یہِ چھُ یہِ، تہنٛدِ خٲطرٕ چھُنہٕ کُلیتاً زانُن ضروٗری، یُس زانہِ سُے ونہِ یہِ کیٛاہ چھُ۔ اوٹ چھُ ژورن پانٛژن قٕسمن ہُنٛد آسان بازرس منٛز اوٹ۔ کاندٕرۍ بٲیِس برابر ہیٚکہِ نہٕ کٕہٕنۍ ؤنِتھ مزٕ سۭتۍ یہِ اوٹ کمہِ لیولہِ ہُنٛد چھُ۔ ژوٚٹ چھِ کھٮ۪وان سٲری أسۍ، مگر یُس کاندٕرۍ بوے اتھ سۭتۍ وابستہٕ چھُ، تٔمِس برابر آسہِ نہٕ یہِ مہارت کٲنٛسہِ، یہِ ونہِ مزٕ وٕچھِتھ، ٹیسٹ وٕچھِتھ، یہِ اوٹ کمہِ رینجُک چھُ، اِوٕن کہِ یہِ ونہِ یہِ تہِ خراب چھا گوٚمُت کِنہٕ اصل چھُ۔ کیازِ یہِ چھُ امہِ شعبُک، کارُک۔ دۄدس متعلق أسۍ چھِ سٲری دۄد چٮ۪وان، چایہِ سۭتۍ زامُت، اوم زامُت، مگر یُس دۄدس سۭتۍ وابستہٕ چھُ، تٕہنٛدۍ پٲٹھۍ ہیٚکہِ نہٕ اکھ عام انسان امِچ ماہیت ٹریس کٔرِتھ کینٛہہ، امِچ اصل حیثیت ؤنِتھ کینٛہہ، یہِ کیٛاہ چھُ۔ یِتھے پٲٹھۍ یُس ترٛامہٕ کٲم کران آسہِ، سُہ ہیٚکہِ نہٕ سۄنٕچ ماہیت ؤنِتھ کینٛہہ۔ یُس شسترس سۭتۍ کران، سُہ ہیٚکہِ نہٕ چاندِ ہٕنٛز ماہیت ؤنِتھ کینٛہہ۔ یُس لٔکرِ سۭتۍ کران، یہِ ہیٚکہِ نہٕ کترِ ہٕنٛز ماہیت ؤنِتھ کینٛہہ۔ کرٛال ہیٚکہِ نہٕ لٔکرِ ہٕنٛز ماہیت ؤنِتھ کینٛہہ۔ پرٛٮ۪تھ کُنہِ چیٖزٕچ ماہیت، تَمِچ اثر اندٲزی، یہِ ہیٚکہِ تَمیُک کنسٲرن مٲہِر ؤنِتھ، ایکسپرٹ۔ اب جب قرآن کے بارے میں سوال ہوتا ہے، ما هو، ؤنِو سا قرآن کیٛاہ چھُ پننہِ ماہیت کے اعتبار، یہِ کُس ونہِ وۄنۍ؟ یہِ ونہِ سُے یُس امہِ کٮ۪ن تمام گوشن پٮ۪ٹھ کُلی مہارت تھاوان آسہِ۔ یِم لوٗکھ چھِنہٕ سہلابٕکۍ پٲٹھۍ گٔنزراوٕنۍ لایق آسان کینٛہہ۔ اصلاً تہٕ بُنیٲدی طور کما حقہ چھِ اولاً امہِ قرآن مجیدٕچ ماہیت خبر نٲزِل کرن وٲلِس پروردگارس حضرت رب العالمین جل شانہ۔ پتہٕ تہنٛدِ نٲزِل کرنہٕ سۭتۍ چونکہ یہِ سپُد نٲزِل تہٕ وارد بر قلب اطہر حضرت نبی کریم صلی اللہ علیہ وآلہ وسلم، لہذا چونکہ بیٚیہِ چھِ پتہٕ حضور علیہ الصلوۃ والسلامٕے چھِ امہِ قرآن مجیدٕکۍ ترجمان حقیقی۔ مےٚ چھُ ییٚمہِ برونٛٹھ کتھ خطابس منٛز ییٚتہِ ووٚنمُت، ہیٚرِ کمن خد خالن منٛز ووٚتھ یہِ کلام؟ Nobody knows. ہیٚرِ کتھ شکلہِ منٛز ووٚتھ یہِ قرآن مجید؟ کٲنٛسے چھنہٕ خبر۔ ہیٚرِ کم پیمانہٕ ٲسۍ اتھ، اتھ کُس ٹیوٗن، آواز، سۄکھن گیری کۄس ٲس اتھ، سۄکھن گری کۄس ٲس؟ Nobody knows, کسی کو نہیں معلوم۔ ہیٚرِ ووٚتھ، سماعت تہِ کوٚر حضرت آن حضرت صلی اللہ علیہ وسلمو، بیٚیہِ شرٛوٚپ یہِ تِہنٛدِس قلبِ اطہرس۔ پتہٕ ییٚلہِ اتہِ واپس کھوٚت، یہِ درٛاو تِہنٛدِ دہانہِ مُبارکہٕ، یہِ درٛاو تِہنٛدِ زبانِ حق ترجمان سۭتۍ نٮ۪بر، یہِ گوٚو ڈیلیور وۄنۍ۔ اب یہ کلام ٹھہرا۔ سُہ کلام یُس اسہِ برونٛٹھ کنہِ چھُ، یُس اسہِ برونٛٹھ کنہِ چھُ کلام، حقیقتاً چھُ یہِ کلامِ محمدی صلی اللہ علیہ وسلم، یہِ چھُ تِہنٛدِ دہانہٕ درٛامُت۔ ہاں؟ ایماناً چھُ یہِ کلامِ الہی، عملاً تہٕ شکلاً تہٕ خلقاً تہٕ خلقاً چھُ یہِ کلامِ محمدی صلی اللہ علیہ وآلہ وسلم۔ کیازِ یتھ شکلہِ منٛز، یتھ کتابہِ منٛز یہِ لیکھِتھ چھُ، اتھ شکلہِ منٛز ہیٚرِ ووٚتھمُت چھا نہ چھا ووٚتھمُت، nobody knows۔ یہِ شکل کٔر أمۍ کلامن اختیار، ییٚلہِ یہِ ڈیلیور گوٚو، ییٚلہِ یہِ نوٚن درٛاو دُرفشانہٕ منٛز، دہانہِ مُبارک منٛز حضرت نبی اکرم صلی اللہ علیہ وآلہ وسلمن۔ أتھۍ ووٚن دستگیٖر عالمو کبریا شریفس منٛز، فرمووُکھ، سون جدِ پاک صلی اللہ علیہ وسلم چھُ ترجمان لسان القدم۔ ترجمان لسان القدم، قدرت وٲلۍ سٕنٛدِ قدرت کہِ زبانٕکۍ ترجمان اعلیٰ حضرت رسول کریم صلی اللہ علیہ وسلم۔ لہذا پتہٕ دیُت خۄدا صٲبن سٹیٹمنٹ پانے قرآن مجید کِس ماہیتس متعلق۔ مےٚ کیازِ نی 2-5 منٹ یہِ کتھ وننہٕ خٲطرٕ، تاکہِ یہِ کتھ گژھِ کلیئر۔ یتھ پٮ۪ٹھ گژھن نہٕ پتہٕ مزید کٲنٛسہِ بوزن وٲلِس یا تہٕ مزید تلاش کرنٕچ ضرورت روزٕنۍ کینٛہہ، یا تہٕ گژھِ نہٕ گُنجٲیش روزٕنۍ اتھ پٮ۪ٹھ مزید کانٛہہ دٔچھُن کھووُر کرنٕچ کینٛہہ۔ اب جواب آتا ہے، شفاء۔ زٕ چیٖز ؤنۍ خۄدا صٲبن، شفاء و رحمۃ۔ یہِ چھُ فی نفسہ قرآن مجید it self شفا تہِ تہٕ رحمت تہِ، شفا تہِ تہٕ رحمت تہِ، مگر سۭتۍ تھوٚونس سبجیکٹ للمؤمنین، للمؤمنین۔ امہِ برونٛٹھ پکہٕ نہٕ بہٕ أزکِس موضوعس منٛز کینٛہہ، کیازِ تیٚلہِ گژھِ سُہ گژھِ مٲدان بوٚڑ پہن، پتہٕ گژھِ کور کرُن مُشکل سُہ۔ نتہٕ چھُ مزاج قرآن مجیدُک اکثر بیشتر مومنینن مقابلہٕ چھُ یِوان وننہٕ کافرین۔ یہِ چھُ اسلوب قرآن مجیدس۔ اگر منافقین آسن مد مقابل یہِ مشرکین، اکہِ طرفہٕ اگر منافقین آسن، امیُک مقابل یِوان چھُ بُتھِ مشرکین۔ اگر اکہِ طرفہٕ آسن مومنین، مقابلس منٛز یِوان چھُ کافرین۔ مگر یہِ آیت کریمہ چھُنہٕ تمہِ اسلوبہٕ کینٛہہ، یہِ چھُ تمہِ اسلوبہٕ ہنا ڈٔلِتھ، غٲر معموٗلی اکھ دستوٗری اکھ حصہٕ، ٲیٖنی حصہٕ۔ اتھ چھُ شفاء و رحمۃ للمؤمنین، بُتھِ کیٛاہ چھُ؟ ولا یزید ظالمین۔ یعنی ییٚتہِ چھُ مومنینن لرِ لوٚر ظالمین۔ کیا مطلب؟ وہ بھی ایمان والے ہیں، یہ بھی ایمان والے ہیں، پر وہ ظالم ہیں، یہ حق پر ہیں۔ ییٚتہِ چھُنہٕ کفرُک بُتھِ یا نفاقُک یا مشرکُک بُتھِ بدل حصہٕ کینٛہہ۔ دۄنوَے چھِ یِم کلمہٕ خانٕے۔ مومنین طبقہٕ یہِ تہِ چھُ کلمہٕ خانٕے، یُس سُہ ظٲلمن ہُنٛد طبقہٕ سُہ تہِ چھُ کلمہٕ خانٕے۔ ولا یزید الظالمین الا خسارا۔ سُہ تہِ چھُ طبقہٕ مومنن ہُنٛدُے۔ بہٕ تھاوٕ کتھ ؤنِتھ۔ أزۍ واش نیرٮ۪س تہٕ بسم اللہ، نیرٮ۪س نہٕ کانٛہہ دۄہ آسہِ تہٕ نیرٮ۪س بسم اللہ، نیرٮ۪س نہٕ میٲنِس حیاتس منٛز مےٚ پتہٕ یی کانٛہہ تہٕ کڑٮ۪س، تیٚلہِ تہِ چھُنہٕ پرواے کینٛہہ۔ اکھ رۄخ چھُ اتھ آیتِ مبارکس، اکھ رۄخ۔ شفاء و رحمۃ للمؤمنین۔ اتھ آیتِ کریمس چھُ اکھ رۄخ، یِم چھِ اہالیانِ ختمات المعظمات۔ اکھ رۄخ چھُ اتھ آیتِ کریمس، اکھ رۄخ۔ اہالیانِ ختمات المعظمات، عاملانِ ختمات المعظمات، حاملانِ ختمات المعظمات، اجازت دہندگانِ ختمات المعظمات، مجاز خانہِ ختمات المعظمات۔ اکھ رخ چھُ یہِ اتھ آیہِ کریٖمس۔ ہاں، یِمن منٛز تہِ چھِ عٲدِل تہِ تہٕ ظٲلِم تہِ۔ یِمن منٛز تہِ چھِ عٲدِل تہِ تہٕ، شاباش، شاباش۔ یِم چھِ سٲری طبقہٕ کلمہٕ خانن ہٕنٛدۍ۔ کلمہٕ خانی ہٕنٛدِ دٲیرٕ نٮ۪بر گٔژھۍزیو نہٕ کینٛہہ۔ اہالیانِ ختمات المعظماتن منٛز یِم چھِ اہل، یِمن منٛز تہِ چھِ عٲدِل تہِ تہٕ ظٲلِم تہِ۔ عٲدِل گوٚو عدل کرن وول، اتھ سۭتۍ انصاف، جسٹس کرن وول۔ اول آسہِ سُہ با پیٖر، تٔمِس آسہِ اجازت، با مرشد، تٔمِس آسہِ اجازت۔ دوٚیِم آسہِ اتھ پٮ۪ٹھ محنت کران، تِہنٛدِ اجازتہٕ مطابق وفا کٔرِتھ پکناوان۔ سوم آسٮ۪س امہِ خٲطرٕ عقلِ حلال، رزقِ حلال، تقویٰ آسٮ۪س سۭتۍ، پرہیزگٲری آسٮ۪س سۭتۍ۔ ییٚلہِ اکھ افسر آسہِ غریٖبن لوٗٹان، أمۍ آسہِ یِمن خوٗن چوٗسمُت تھوٚومُت جمع کٔرِتھ، پتہٕ اگر یہِ ختمہِ شریٖفس منٛز 30 ترٛامہِ تہِ رنہِ، أمِس کیٛاہ کرِ یہِ؟ أمِس کرِ نہٕ کِہیٖنۍ یہِ۔ حالانکہ یہِ چھُ اہلیانِ ختمہ منٛز، یہِ چھُ ختم مانان تہِ، پانس آسٮ۪س یاد تہِ، پرناوان تہِ، پرن والٮ۪ن انان، جمع کران، دستارخوان مُژراوان۔ سورُے امیُک یُس اتھ فزیکل پورشن چھُ، امِچ ظٲہری ہیئت، یہِ چھُ یہِ سورُے کران۔ چھُ تہٕ یِمو منٛز یہِ، مگر اتھ باوجوٗد چھُنہٕ یہِ عٲدلو منٛز کینٛہہ، یہِ چھُ ظٲلمو منٛز۔ یہِ چھُ ظٲلمو منٛز۔ وۄنۍ ییٚمِس غُربتٕے ٲسۍتنس، کمزوری ٲسۍتنس، تیوٗت توانگر مت ٲسۍتنس، أمِس ٲسۍتن وارِ ہُنٛد ہاکھ، مگر یہِ آسہِ بٲژو دۄیو پانے کمٲومٕژ، اتھ آسہِ پنٕنۍ محنت کٔرمٕژ، اتھ آسہِ نہٕ تھپل سۭتۍ کینٛہہ، اتھ آسہِ نہٕ بیٚیہِ سُنٛد حق سۭتۍ کینٛہہ۔ یہِ ٲسۍتن پتہٕ شیخ عبدالمحدث دہلوی صٲبُن چنہٕ دالٕے۔ سُہ نا ہُمۍ سُنٛد باب صٲب، شیخ عبدالحق محدث دہلوی صٲبُن باب صٲب، یہِ ٲسۍتن تٔمۍ سٕنٛدۍ چنہٕ دالٕے پتہٕ۔ برونٛٹھ ٲسۍ ونان ہاکس پٮ۪ٹھ نا، ہاکس پٮ۪ٹھ چھِ کٲشُر کہاوت، ٹِپِکل کٲشُر۔ ان ہا، کیٛاہ؟ ان پاک، ان پاک، رن پاک، من پاک۔ ان پاک، رن پاک، من پاک۔ حالانکہ تِم ٲسۍ تیٖتۍ گاڈٕ، تِم ٲسۍ ونان ادٕ یی ذاتِ پاک۔ ادٕ یی، بلکہ کینٛہن ہُنٛد گاڈٕ جار اوس منٛزٕ وۄٹھ تُلان، تِم ٲسۍ ونان ادٕ کھیٚیہِ ذاتِ پاک۔ حالانکہ ذاتِ پاک چھُنہٕ کھٮ۪وان یہِ۔ تھٲیزیو یاد، کیازِ یہِ ما آسہِ یتھ پٮ۪ٹھ تیار تہٕ یہِ ریکارڈ تہِ گژھان۔ ذاتِ پاک چھُ کھٮ۪ن چٮ۪ن نِش منزہ تہٕ پاک۔ یہِ تِہُنٛد فرماوُن، ادٕ کھیٚیہِ ذاتِ پاک، کھیٚیہِ نہٕ کینٛہہ، سُہ چھُنہٕ کھٮ۪وان۔ اکھ چھُ اتھ معنی قبوٗل کرُن تہٕ اورٕ فٲض دیُن، اکھ چھُس یہِ مطلب۔ تہٕ نتہٕ چھُ امیُک اصل متبادل لفظ ادٕ یی ذاتِ پاک۔ اتھ پٮ۪ٹھ تہِ گژھِ نہٕ تۄہہِ اعتراض آسُن، خۄدا صٲب نہ چھُ یِوان نہ چھُ گژھان۔ نہ، سُہ چھُ یِنہٕ گژھنہٕ نِش منزہ تہٕ پاک۔ تیٚلہِ کیٛاہ چھُ مطلب ادٕ یی ذاتِ پاک؟ تٔمۍ سُنٛد توجہی کرم سپدِ، دستارخانس سپدِ شرفِ قبولیت۔ لہذا گۄڈنِکِس رۄخس منٛز چھِ یِوان اہالیانِ ختم، حاملانِ ختم، عاملانِ ختم، مجازگانِ ختم، اجازت دہندگانِ ختم۔ مگر یِمن اتھ سٲرسٕے منٛز چھُ وٕچھُن یہِ طبقہ عٲدِل کُس چھُ تہٕ طبقہ ظٲلِم کُس چھُ۔ یہِ چھِ پاسِبلٹی موجوٗد اتھ منٛز۔ یُس وۄنۍ چھُ ولا یزید الظالمین الا خسارا۔ خۄدا سٕنٛدِ فضل و کرمہٕ سۭتۍ بہٕ چھُس طالب علم قرآن مجیدُک، ریڈر اکھ قرآن پاکُک، الحمدللہ مطالعہ کرن وول اکھ طالب علم۔ اَمِکۍ واریاہ گوشہٕ چھِ مےٚ قریب قریب موجودٕ دُنیاہَس تام یِم تفسیری خط و خال اَمِکۍ وٲتمٕتۍ چھِ، الحمدللہ، وہ میرے سامنے ہے۔ میں ہر گوشے پر اس وقت بات نہیں کر سکتا ہوں، لیکن اَمیُک مطلب چھُنہٕ یہِ کہِ کانٛہہ بوزن وول دَپہِ، وٕچھ سا کُس تام معنی ووٚنُن، ہے، یہِ تہِ اوس، یہِ تہِ اوس، یہِ تہِ اوس۔ تِم سٲری چھےٚ مےٚ خبر، وٕنکیٚس چھُنہٕ موقعہٕ محل تہِ کینٛہہ۔ یہِ چھُ یہِ طبقہٕ۔ وۄنۍ یُس بیٛاکھ طبقہٕ چھُ، ولا یزید الظالمین الا خسارا۔ اتھ چھُ گۄڈے ناوٕے اکھ طبقہٕ ظٲلِم تہٕ اتھ چھُنہٕ ژھارنُے۔ تِم تہِ چھِ کلمہٕ خوان، تِم چھِنہٕ نعوذ باللہ بے ایمان، غٲر مسلم چھِنہٕ تِم، تِم تہِ چھِ کلمہٕ خوانٕے، تِم چھِ وِدِن the Islamic boundary, اسلام کِس سرحدس منٛزٕے۔ مگر تِمن تہِ چھِ زٕ طبقہٕ، اکھ طبقہٕ چھُ ظٲلِم، بیٛاکھ چھُ اظلم۔ اکھ گوٚو نہ پرن وٲلۍ، بیٛاکھ گٔے نہ مانن وٲلۍ۔ اکھ طبقہٕ چھُ نہ پرن وٲلۍ۔ یہِ چھُ کمٕے پہن ظُلُم۔ چھُکھ ژٕ پانس، بدلس چھُنہٕ یہِ۔ بیٛاکھ چھُ نہ مانن وٲلۍ۔ یِم، اچھا، وٕچھِو، اکھ گوٚو نہ پرُن، بیٛاکھ گوٚو نہ مانُن۔ یِم چھِ الگ الگ زٕ چیٖز۔ ژےٚ چھُے نہٕ پرُن، مہ پر، خۄدایس حوالہٕ، کانٛہہ پرواے چھُنہٕ۔ بیٛاکھ گوٚو پتہٕ وَنکھ ژٕ، یہِ چھُے گۄناہ، یہِ چھُے ناجٲیز، یہِ چھُے حرام، یہِ چھُے شرک، یہِ چھُے کفر، یہِ چھُے مکوٗر، نعوذ باللہ، یہِ چھُے بد سے بدتر۔ یہِ گوٚو اظلم۔ یہِ چھُ ہُمِس کھۄتہٕ اکھ قدم برونٛٹھ ظٲلِم، حالانکہ یہِ تہِ چھُ کلمہٕ خوانٕے، یہِ تہِ چھُ کلمہٕ خوانٕے۔ تہٕ بُنیٲدی تصور چھُ امہِ آیہ کریمُک یہِ، قرآن مجید چھُ it self شفا تہِ تہٕ رحمت تہِ، شفا تہِ تہٕ رحمت تہِ۔ یہِ شرف چھُ من حیث المجموع 23 سپارن۔ شاباش۔ مجموعی طور شفا آسُن یا رحمت آسُن، یہِ شرف چھُ من حیث المجموع 23 سپارن، 23 سپارن۔ مگر بذات خود کلام اللہ آسنس باوجود تہِ چھِ کلام اللہ کٮ۪ن آیاتن، امہِ کٮ۪ن الفاظن تہٕ امہِ کٮ۪ن یِمن مقاماتن منٛز پانہٕ ؤنۍ کیٹگریز۔ اتھ تہِ چھِ فرق پانہٕ ؤنۍ۔ ایمانن چھُ سورُے کلام اللہ۔ ایمانن چھُ امہِ کِس أکِس أکِس حرفس، پھیٖرِس، نقطس تام ادب فرض۔ لا یمسہ الا المطہرون، اتھ ہٮ۪کن صاحبانِ طہارتٕے ہوت اتھٕ لٲگِتھ۔ یہِ حُکم چھُ 23 سپارن خٲطرٕ۔ شاباش، یہِ چھُ 23 سپارن خٲطرٕ، بلکہِ یہِ حُکم چھُ قرآن مجید کِس جلدٕ پٔٹِس خٲطرٕ تہِ۔ البتہ اتھ منٛز یِم وۄنۍ پتہٕ طبقات الآیات چھِ، آیاتِ کریمن ہٕنٛدۍ بیوٚن بیوٚن درجات چھِ، آیاتِ مبارکن ہٕنٛدۍ بیوٚن بیوٚن پنٕنۍ مراتب تہٕ مقامات چھِ، وہ فرق بہر صورت ملحوظ خاطر ہے، ملحوظ نظر ہے۔ مثلاً، قل ہو اللہ شریف چھُ اکھ سورہ مبارکہ، چھُنا؟ مختصر لۄکُٹ سورہ مبارکہ۔ تلاوتن چھُ یہِ پانٛژھ آیتہٕ۔ قل ہو اللہ، اللہ، لم یلد ولم یولد ولم یکن لہ کفوا احد۔ تلاوتن چھُ یہِ پانٛژے آیتہٕ، چھُنا؟ بیٚیہِ چھُ شاید دۄن سطرن واتان، امہِ کھۄتہٕ زیادٕ آسہِ نہٕ کینٛہہ۔ یتھ ذاتِ بابرکاتس پٮ۪ٹھ تہٕ یِہنٛدِس قلبِ اطہرس پٮ۪ٹھ یہِ نٲزِل سپُد، یتھ قلبِ اطہرس یہِ قرآن مجید شرٛوٚپ، پتہٕ شرٛپنہٕ پتہٕ اتہِ پٮ۪ٹھٕ واپس کھوٚت، دہانہِ مبارکہٕ سۭتۍ نٮ۪بر درٛاو تہٕ ڈیلیور گوٚو، اسہِ لوٚب، اسہِ لوٚب، اسہِ زٲنۍ امِکۍ شکل شمایل خد خال۔ امی ذاتِ پاکن فرمو صلی اللہ علیہ وسلم، فرمووُکھ، تلاوتن چھُ یہِ پانٛژھ آیتہٕ، تلاوتن، مگر ثواب کہِ اعتبار چھُ یہِ 10 سپارن برابر۔ کیٛاہ؟ ثواب کہِ اعتبار چھُ یہِ 10 سپارن برابر۔ اکہِ لٹہِ پرِ کانٛہہ قل ہو اللہ شریف، سورہ اخلاص، أمِس چھُ ون تھٲڈ of Quran, out of Holy Quran، سورُے قرآن، 10 سپارن ہُنٛد ثواب۔ اگر أمۍ دۄیہِ لٹہِ پوٚر تہٕ ٹوٗ تھٲڈ، ترٛیٚیہِ لٹہِ پوٚرُن، ترٛیٚیہِ لٹہِ قل ہو اللہ شریف پرنہٕ سۭتۍ چھُ أمِس میلان 30 سپارن ہُنٛد ثواب۔ أسۍ کوٹھ چھِ علی العموم ثوابن ہٕنٛدۍ سوداگر۔ یہِ تہِ اوس غنیٖمت۔ اگر یہِ تہِ پکناوہاو، یہِ تہِ اوس غنیٖمت۔ نتہٕ یِم اہالیانِ حق چھِ، عارفین باللہ چھِ، تِمن نہ چھُ ثوابن ہُنٛدُے غم تہٕ نہ گۄنہن ہُنٛدُے غم۔ تِمن چھنہٕ یہِ پریشٲنی کِہیٖنۍ۔ تِمن چھےٚ پریشٲنی، مولا کتھ منٛز چھُ رٲضۍ۔ گۄناہ کھسن مےٚ، سزا لگہِ مےٚ، ٹھیٖک چھا؟ گوٚو تکلیف کس چھُ؟ مےٚ پانس۔ اگر وۄنۍ مےٚ ثواب زیٖن، راحت واتہِ مےٚ، آرام واتہِ مےٚ، یہِ کس؟ مےٚ پانس۔ خۄدا صٲب کتٮ۪ن چھُ اتھ منٛز؟ خۄدا صٲب کتٮ۪ن چھُ اتھ منٛز؟ کُنہِ جایہِ نہٕ۔ بہٕ چھُس گۄناہ ترٛاوان اوٕ مۄکھٕ، پگاہ رٹنم کندر کرن، کھکھٕر دِن، شوٹ لگہِ تاونس۔ بہٕ چھُس ثواب کماوان، امہِ مۄکھٕ پگاہ واتہِ راحت، مےٚ میلہِ آرام۔ یِمن دۄشوٕنی صوٗرتن منٛز کتٮ۪ن چھُ خۄدا صٲب؟ یِمن دۄشوٕنی صوٗرتن منٛز چھِ خۄد غرضی۔ کیٛاہ چھِ؟ خۄد غرضی گٔے اکھ، خۄدا غرضی گٔے بیٛاکھ۔ سردس چھِ أسۍ سٲری خۄد غرض۔ بہٕ چھُس دَپان، یہِ تہِ چھُ غنیٖمت، ییٖژن تہِ چھُ غنیٖمت۔ الا ماشاء اللہ، یَس خۄداے تیوٗت پوٚژھ۔ مگر تِم ما چھِ لَژھِ ہِنٛدۍ پٲٹھۍ؟ کُس یی ژےٚ کُن بے غرضے؟ کس آسہِ دِلس تیوٗت وُسعت؟ جنتہٕ کہِ طمع تہٕ دوزخہٕ نہِ بَیے۔ دَیَس چھِ کران عبادت۔ یہِ تھوٚو علمدارن واریاہ برونٛٹھ ؤنِتھ۔ وۄنۍ چھُ صد بار قبوٗل، کیٛازِ تِمو فرموو، اتھ چھُ اکہِ پھِرِ پرنس 10 سپارن ہُنٛد ثواب۔ میانہِ کنۍ چھُ خۄدا، اگر کانٛہہ شخص وۄنۍ یہِ سورہ شریف پرٛٮ۪تھ دۄہ صُبحس تہٕ شامس ترٛیٚیہِ ترٛیٚیہِ لٹہِ پرنُک عٲدی بنہِ، عٲدی، یہِ چھا حقس پٮ۪ٹھ کِنہٕ ناحقس پٮ۪ٹھ؟ یہِ چھا دیٖنس پٮ۪ٹھ کِنہٕ بے دیٖنی پٮ۪ٹھ؟ یہِ چھا سۄنتس پٮ۪ٹھ کِنہٕ بِدتس پٮ۪ٹھ؟ أمِس ٲسِن نا ثوابچی لالچ، تہِ تہِ چھُنہٕ پرواے کینٛہہ، مگر گۄناہ چھُنہٕ کم سے کم کینٛہہ، حرام چھُنہٕ کینٛہہ، ناجٲیز چھُنہٕ کینٛہہ۔ امیُک مطلب گوٚو نا، اگر سیوٚدُے کانٛہہ حدیث پاک سۭتی اتھ لول برِ، پتہٕ پرِ پرٛٮ۪تھ دۄہ صُبحس تہٕ شامس تہِ ترٛیٚیہِ ترٛیٚیہِ لٹہِ۔ گوٚو، یہِ صاحب چھُ صُبحس تہِ پران ختمِ قل ہو اللہ، شامس تہِ پران ختمِ قل ہو اللہ۔ چھُنا پران؟ یہِ چھُ صُبحس تہِ پران ختمِ سورہ اخلاص، شامس تہِ پران ختمِ سورہ اخلاص۔ ختم کیٛاہ گوٚو؟ ختمس چھُ اکھ معنی کانٛہہ چیٖز مۄکلاوُن، ختم کرُن۔ تَوٕ مۄکھٕ چھِ وَنان أسۍ، مجلس کرو اختتام، کلوز کرو، مۄکلاوو۔ تَوَے چھِ وَنان ختمِ نبوت صلی اللہ علیہ وسلم۔ منصب چھُ آقا علیہ السلامن، کیٛازِ نبوت سپٕز ختم یِہنٛدِس ذاتِ پاکس پٮ۪ٹھ، اَمہِ پتہٕ چھَنہٕ گُنجٲیشٕے۔ لہذا کانٛہہ کلمہٕ، کانٛہہ قرآنُک آیت، کانٛہہ وظیفہٕ کُنہِ مخصوٗص تعدادس منٛز اکہِ پھِرِ تمیُک ورد کٔرِتھ مۄکلاوُن، لغتاً چھُ یہِ بنان اکھ ختم۔ لغتاً بنان چھُ یہِ اکھ ختم۔ کیازِ؟ أمۍ یُس فگر طے کوٚرمُت اوس، یُس نمبر أمۍ طے کوٚرمُت اوس، أمۍ کوٚر شروٗع تہٕ مۄکلووُن اکہِ لٹہِ تتھ نمبرس تام۔ یہِ بنیو امہِ لفظُک اکھ ختم، امہِ وردُک اکھ ختم، امہِ آیتُک اکھ ختم۔ مثلاً، امہِ کھۄتہٕ سادٕ پٲٹھۍ اگر تُہۍ بوٗزِو، ییٚمہِ ساتہٕ تُہۍ گرِ کران چھِو پروگرام ختمِ قرآن کرنُک، کیٛاہ؟ ختمِ قرآن مطلب گوٚو، آز چھُ 23 سپارٕ پرنہِ، یہِ چھُ اکہِ لٹہِ 30 سپارٕ مۄکلاوُن، چھُنہ؟ 30 سپارٕ چھُ اکہِ لٹہِ مۄکلاوُن، گوٚو ختمِ قرآن۔ 30 سپارٕ، 33 سپارٕ چھَنہ؟ ییٚلہِ الف لام پٮ۪ٹھ پارٕ عمس تام ووت تعداد برابر، یہِ گوٚو اکھ ختم۔ اگر نفر گُتٕلۍ پٲٹھۍ آسن، کرس بیٛاکھ دور۔ ییٚلہِ بیٛاکھ ریویژن کرن، پتہٕ کیٛاہ ونان؟ اسہِ پٔرۍ آز زٕ ختمِ قرآن۔ تی چھِوا ونان؟ شاباش۔ لہذا کانٛہہ وظیفہٕ کُنہِ مخصوٗص تعدادس منٛز، مخصوٗص وقتس پٮ۪ٹھ، مخصوٗص ہدایتس تحت پرُن، وِد ریگولیرٹی، تسلسل سان، تتھ چھِ ونان ورد تہِ تہٕ ختم تہِ۔ ام المومنین حضرت عائشہ صدیقۃ الحمیرا رضی اللہ تعالیٰ عنہا، یِمو پرُژھ مسئلہٕ۔ مجیب المسائل الدینیہ حضرت نبی کریم صلی اللہ علیہ وسلم پرُژھکھ، ای الاعمال افضل؟ فرائض، واجبات تہٕ سنت نکھٕ والنہٕ پتہٕ ؤنۍتو حض کانٛہہ افضل عملہ، افضل عمل کۄس چھِ؟ اورٕ فرمو آقا علیہ السلامو، فرمووکھ، ادومہا۔ فرائض، واجبات تہٕ سنن، کیازِ تتھ چھِ سکیل بٔنِتھ، تتھ چھِ پیمان بٔنِتھ، تتھ نہ ہُرِ نہ چھۄنہِ، تتھ چھُنہٕ ترمیٖمٕچ گُنجٲیش۔ یُس وۄنۍ نوافلن ہُنٛد شعبہٕ چھُ، اضٲفی اعمال کرنُک، یِمن منٛز چھِ افضل عمل سۄ ادومہا، یتھ پٮ۪ٹھ کرن وٲلِس دوام آسہِ۔ ڈاڈ آسٮ۪س، ڈاڈ کٔرمٕژ، یعنی یۄس دٲیمن کرنہٕ یی، ہمیشہِ کرنہٕ یی، یتھ تسلسل آسہِ، یتھ ریگولیرٹی آسہِ، یُس نہٕ پھٕٹہِ کینٛہہ، یتھ نہٕ ناگہٕ گژھِ کینٛہہ۔ ادومہا، یُس ہمیشہِ کرنہٕ یی، وان کان کلمۃ، سُہ ٲسۍتن اکوے حرف۔ یہ حدیث ہے، سُہ ٲسۍتن اکوے حرف۔ قرآن مجیدس منٛز چھُ درج، وللہ الاسماء الحسنی فادعوہ بہا۔ ٹھیٖک چھا؟ پروردگارس حض چھِ حسنہٕ وٲلۍ ناو، أمِس ٲسۍزیو یِموٕے شوٗبِدار ناوو سۭتۍ آلو دِوان۔ فادعوہ بہا، یِموٕے حسنہٕ والیو شوٗبِدار ناوو سۭتۍ گژھِ مولاس آلو دیُن۔ ٹھیٖک چھا؟ وۄنۍ چھِ یِم مشہوٗر قولس مُطابق 99۔ چھِنہ؟ نتہٕ چھُ سُہ لچھِ نوو، لچھِ تہِ ہیوٚر۔ ہا، لچھِ ناویو، سۄ چھِ کرٛالا چھُ پرٛونُے۔ لچھِ نوو، تٔمِس تُہنٛدٮ۪ن ناوَن چھےٚ شُمار۔ یہِ کیٛازِ فرمووُکھ تیٚلہِ حدیث پاک، وللہ 99 اسما، پروردگارس چھِ 99 ناو، یہ حدیث مبارکہ میں ہے۔ حضوٗرن چھےٚ نا خبر خۄدا صٲبس چھِ تیٖتۍ ناو یِم نہٕ شُمارس منٛز یِنٕے، تیٚلہِ کیٛازِ فرمووُکھ 99؟ فرمووُکھ 99 چھِ تُہنٛدِ وظیفہٕ خٲطرٕ۔ 99 چھِ تُہنٛدِ آلو کرنہٕ خٲطرٕ۔ تٔمِس حض چھِ تیٖتۍ ناو یِم نہٕ شُمارس منٛز یِن کِہیٖنۍ، مگر 99 چھِ تُہنٛدِ آلو کرنہٕ خٲطرٕ۔ یِم چھِ 99وَے تٔمسٕے۔ حالانکہ اوراد شریفس منٛز چھِ توتہِ 105 درج۔ تُہۍ گٔنٛزرٲیزیو یا اللہ یا رحمان، ییٚلہِ مۄکلٲیِو کٔرِتھ، یِم چھِ 105۔ یِم چھِنہ وۄنۍ 99 کرو سر، سپوز کٔرِو 99، یِم 99وَے ناو کٔمِس چھِ؟ شاباش۔ یعنی مسمیٰ چھُ اکوے، مسمیٰ گوٚو نامنیٹڈ، ییٚمِس یہِ ناو تھاونہٕ آو، سۄ چھِ ذاتِ پاکِ حضرت اللہ جل شانہ۔ مسمیٰ چھُ اکوے، اسم چھِ 99۔ اسم چھِ، یِم سٲری 99 ناو چھا اثر کِنۍ ہِوی؟ ہرگز نہٕ۔ یِمن چھا اثر سارنٕے ہیوٗوٕے؟ طاقت سارنٕے ہیوٗوٕے؟ نہ۔ قوت سارنٕے ہِشی؟ نہ۔ اثر سارنٕے ہیوٗوٕے؟ نہ۔ اکھ ناو چھُ پروردگارس منٛز حضرت عفو جل شانہ۔ یا عفو چھُس نا؟ یُتھُے یا عفو پران چھِ أسۍ، یہِ ستھ ہِش گژھان۔ بخشن ہار۔ گۄناہ گارس چھُ یہِ ناو پرنہٕ سۭتۍ یِہوٚے ستھ ہِش گژھان، بخشن ہار۔ أمِس چھُ یِمو 99 منٛز بیٛاکھ ناو دار۔ چھُنہ پران؟ یا دار، یا نافع، یا نور۔ دار چھُ سُہ اکھ ناو کِنہٕ نہ؟ ضاد، الف تہٕ رے، ریس چھِ تشدیٖد پٮ۪ٹھ کَنۍ۔ تۄہہِ چھا خبر کہِ دار کیٛاہ گوٚو؟ تُہۍ نہٕ سَنیمتی ٲسِو زانٛہہ۔ تُہُنٛد ڈٮ۪کہٕ چھِ وَنان مےٚ سیوٚد، تُہۍ چھِو نہٕ اَتھ سَنیمٕتۍ کیٛاہ گوٚو۔ تُہُنٛد روے چھُ وَنان، تُہۍ چھِو پوٚرمُت واریاہ، مگر سَنیمٕتۍ چھِو نہٕ اَتھ کیٛاہ گوٚو۔ اَتھ چھُ معنی زرٮ۪ر واتناوَن وول۔ تۄہہِ ما گوٚو یِتھے ہیوٗ؟ ہے، پٔرِو حظ پانَے، یہِ حظ چھُ یی، یہِ حظ چھُ یی۔ زرٮ۪ر واتناوَن وول۔ وۄنۍ کَرو أسۍ بیکل پٲٹھۍ، أسۍ گٔے بندگانِ بیکل۔ بہٕ چھُس کم سے کم پانہٕ چھُس، تُہۍ اگر چھِو نہٕ، بہٕ مانہٕ پَنُن پان۔ خۄدا صٲبَس شوٗبیا یہِ ناو؟ ہاں؟ مگر تیٚلہِ تہِ چھُس۔ کیٛازِ چھُس؟ اَتھ کیٛاہ چھِ پٔتۍ کِنۍ؟ اَتھ ناوَس کیٛاہ کٲم؟ ییٚلہِ خۄدا صٲب اَمہِ شانہٕ سان جلوٕ گر آسان چھُ، تَمہِ ساتہٕ کیٛاہ چھُ گژھان بۄنہٕ؟ یہ الگ موضوع ہے، مگر یِم دۄنوَے ناو چھا برابر پانہٕ ؤنۍ؟ عفو تہٕ بیدار؟ نہ۔ نَمنَمتوَے چھِ خۄدا صٲبٕنۍ، مگر اثر چھُکھ بیوٚن بیوٚن۔ اثر چھُکھ۔ ییٚمہِ ساتہٕ ژےٚ فُل وِرد آسی کرُن، تیٚلہِ دوٚپ مےٚ شاہ ہمدان صٲبُن نَمنَمتوَے پٔرۍزِ۔ تیٚلہِ چھُنہٕ پرواے۔ اگر وِرد کرُن آسی، کانٛہہ وظیٖفہٕ کرُن آسی، سُہ یی نہٕ یِتھ پٲٹھۍ کرنہٕ کینٛہہ۔ سُہ پرٛژھ پننِس مرشدس، سُہ وٕچھی ستارٕ کس أکِس سۭتۍ رلی۔ بڑٮ۪ن بڑٮ۪ن چھُ عٲرق پھٹان یہِ کتھ وننہٕ سۭتۍ۔ اتھ گژھن بکوچ آسنہِ۔ یہِ ما چھُ سہل ونُن خۄدا صٲبنِس ناوس ستارٕ وٕچھُن؟ کانٛہہ آسہِ سُہ تہِ، سُہ تھاوِ لٲگِتھ، ہے، یہِ کُس چھُ فٲضِل؟ ہے، یہِ کیٛاہ ونان؟ ہے، آز تام ہے بوزیو اَسہِ دۄن بٲژن چھِ ستارٕ وٕچھان، مکانس چھِ اَسنہٕ باغنٕے وٕچھان، یہِ کیٛاہ ونان؟ گٔنڈۍ تو مےٚ فٲطرن سۭتی، مےٚ چھُنہٕ کٕہٕنۍ پرواے، مجھے کوئی غم نہیں ہے، جو جلا ہے اس کا کیا جلے گا؟ دہلہِ منٛز چھُ اکھ بایہِ پایہِ بُزرگ۔ وُنہِ چھِ اَسہِ 5-10 مِنٹ۔ ہے، یِم حظ دَپان تعمیٖر وٲلۍ یَپٲرۍ یِن، یِمَن کٔرۍزیو یَٹہٕ بٔرِتھ نیاز ترٛٲیزیو۔ یِم چھِنہ تعمیٖر وٲلۍ، اَسہِ چھِنہ کٲم چَلان نیٚبرٕ۔ آ، مرکزٕکۍ تعمیٖر وٲلۍ یِن یَپٲرۍ، یِمَن گژھِ لول کَرُن یَٹہٕ بٔرِتھ۔ ہاں، پٔکِو، پٔکِو مےٚ سۭتۍ وۄنۍ۔ دہلہِ منٛز چھُ بُزرگ اَکھ۔ حضرت خواجہ محمد باقی باللہ رحمۃ اللہ تعالیٰ علیہ، مشہوٗر بُزرگ۔ یہِ چھُ پیٖر، رہبر، حضرت مجدد الف ثانی شیخ احمد فاروقی سرہندی رحمۃ اللہ تعالیٰ علیہ۔ یہِ چھُ یِمن مرشد۔ شیخ احمد فاروقی سرہندی رحمۃ اللہ علیہ، یِم چھِ شاگرد خاص۔ کیٛاہ؟ شاگرد خاص۔ جامع الکمالات حضرت ایشام شیخ یعقوب صرفی رحمۃ اللہ علیہ۔ زٲنہٕ کٔدلہٕ۔ ایشان صٲب۔ شیخ یعقوبی۔ یِم گٔے اُستاد۔ یِم چھِ اُستاد کٔمِس؟ مجدد الف ثانیس، شیخ سرہندیس رحمۃ اللہ۔ اُستاد۔ علمس اُستاد، علمس منٛز۔ مرشد چھُ خواجہ باقی باللہ أمِس۔ أمۍ ییٚمہِ ساتہٕ علم روٚٹُن یِمن نِش، ارشاد روٚٹُن ہُمن نِش۔ علم روٚٹُن یِمن نِش، ارشاد روٚٹُن ہُمن نِش۔ ییٚمہِ ساتہٕ ارشاد رٹنہٕ خٲطرٕ یِم گٔے دستِ بیعت کٔرٕکھ خواجہ محمد باقی باللہ صٲبس سۭتۍ۔ ییٚمہِ ساتہٕ یِمو عقدِ نکاح تتہِ کوٚر، کیٛاہ کوٚرُکھ؟ کیٛاہ کوٚرُکھ؟ نکاح کوٚرُکھ۔ کٔمِس سۭتۍ؟ مردن کوٚر مردس سۭتۍ۔ خواجہ محمد باقی باللہ صٲبس سۭتۍ کوٚر پانس نکاح کٔمۍ؟ شیخ مجدد الف ثانی رحمۃ اللہ علیہ۔ مگر یہِ چھُ نکاح تدبیری، تقدیری نہٕ کینٛہہ۔ تقدیری نکاح چھُ کران مرد خاتوٗن سۭتۍ۔ سُہ چھُ جسمس تہٕ جسمس نکاح آسان۔ کیٛاہ چھُ آسان؟ مےٚ وَن حظ اکھ چیٖز، ییٚلہِ کٲنٛسہِ کورِ کٲنٛسہِ سۭتۍ چھِنہ نکاح پران، أمۍ سُنٛد جسم چھُ گژھان أہنٛدِ خٲطرٕ حلال۔ اکھ أکۍ سُنٛد جسم گژھان چھُ یِمن دۄن پانہٕ ؤنۍ استعمال کرنہٕ خٲطرٕ حلال۔ استعمال کرنس تہِ چھِ پنٕنۍ حد بندی، سرحد بندی۔ ہاں؟ وتلك حدود الله فلا تعتدوها۔ یِم چھِ خۄداے سرحد، یِم سرحد گژھن نہٕ پھٕٹراوٕنۍ کینٛہہ۔ ہاں؟ تٔمِس چھُنہٕ سٲرسٕے وجوٗدس پٮ۪ٹھ اختیار کینٛہہ۔ نٔر ژٹٮ۪س، زنٛگ ژٹٮ۪س، کن ژٹٮ۪س، نس ژٹٮ۪س، کلہٕ ژٹٮ۪س، اتھ چھُنہٕ اختیار کینٛہہ۔ یِم چھِ مخصوٗص اعضا، یِم مشترکہٕ طور استعمال کرنس اجازت چھُ، کیازِ تمہِ سۭتۍ چھِ ذُریت آدم برونٛٹھ پکان۔ یہِ پلیٹ فارم چھُ دۄہ کھۄتہٕ دۄہ پکان برونٛٹھ۔ مگر یِمن ہُنٛد چھُ گژھان اکھ أکِس پٮ۪ٹھ جسم حلال، روح چھُنہٕ حلال گژھان کینٛہہ یِمن پٮ۪ٹھ، کیازِ یہِ چھُ نِکہٕ جسمس کرنہٕ یِوان، نفسس کرنہٕ یِوان۔ تی حض، نفس بخشان نفسس، تی ہا؟ کِنہٕ روح؟ تۄہہِ گوٚوا مٔشِتھ ایجاب قبوٗل؟ خبر کٔتۍ نِکاح آسیو آز تام پٔرمٕتۍ یا بوٗزمٕتۍ؟ ہاں؟ مےٚ باسان ییٚمۍ سُنٛد نکھٕ أمِس ییٖتِس مہرس بدلہٕ۔ ہاں؟ کِنہٕ روح بخشُنس؟ ہاں؟ نفسس کوٚرُتھ نِکاح، نفسن روٚٹ پنُن بوج، آیہِ گٔے کتھ، یِم گٔے شریٖک حیات۔ روح چھُنہ دربٕدر، روح چھُنہ دربٕدر۔ روحس کٔمِس سۭتۍ کرکھ نِکاح؟ ہاں؟ اتھ چھِ پنٕنۍ ستارٕ باغنٕے الگ آسان۔ ییٚلہِ ژٕ نفسس کیُتھ چھُکھ سٲرسٕے محلس، گامس، علاقس ژھاران، 50 مٔنٛزِم یٲرۍ چھکھ ترٛاوان، دربٕدرِ کھار گژھان، تِم دل وسان ژھٲرۍ ژھٲرۍ، پتہٕ چھُ یِوان کوٗر یا گرٕ برونٛٹھ کُن۔ ہاں؟ نفسُک رِشتہٕ ژھارنس چھُکھ دل والان پانس، روحُک رِشتہٕ چھا ریڈن پٮ۪ٹھ کٕنان؟ روحُک رِشتہٕ چھا ریڈن پٮ۪ٹھ کٕنان؟ روحُک مٔنٛزِم یٲرۍ چھا بٹن پٮ۪ٹھ بیٚہان؟ تیٚلہِ ووٚن نا مولویو کھۄتہٕ اصل یہِ حض زرگر صٲبن۔ اسہِ مولویو کھۄتہٕ اصل ووٚن تٔمی۔ دوٚپُن، یَس سۭتۍ نِکاح چھُے با تدبیٖر، تٔمۍ سٕنٛزِ بَبہِ چےٚ دامہٕ دامہٕ شیٖر، گانگل یِنہٕ کری کانٛہہ اغیار، کافر سپدِتھ کوٚرُم اقرار، حرفن معنی زانہِ ہوشیار، کافر سپدِتھ کوٚرُم اقرار، لاسر کر دپان منجہِ سپار، منج سپار۔ کافر سپدِتھ کوٚرُم اقرار۔ یوٗت بوٚڑ وقتُک محدث، یُس حجت الاسلام تہِ ہیوٚر اگر آسہِ ہے کانٛہہ وَنُن لایق، تہِ تہِ شوٗبٮ۪س۔ شیخ سرہندیس رحمت اللہ علیہ۔ یہِ گوٚو پنُن روح ہٮ۪تھ۔ دوٚپُن، مےٚ حض چھُ باسان، أمِس چھُ ستارٕ ژےٚ سۭتۍ رلان۔ ہاں، أمِس کر تہٕ آٹِنۍ واٹِنۍ۔ بہرحال، دستِ بیعت گٔے۔ دستِ بیعت گٔے۔ عقدِ بیعت گوٚو۔ کورِ کوٚر خاندر لڑکس سۭتۍ۔ اخراجات کس کھٔتۍ بارِ؟ ذمہٕ دٲری کس کھٔژ؟ وَن حض ؤلۍ ؤلۍ۔ مہرازس، لڑکس۔ ییٚلہِ ژےٚ روحس کوٚرُتھ کٲنٛسہِ سۭتۍ عقد، ذمہٕ دٲری کس کھٔژ؟ شیخس، مرشدس، رہبرس۔ چھُنہ؟ وۄنۍ چھُنہ تٔمِس تھاوُن خیال امیُک۔ ییٚمہِ ساتہٕ یہِ عقد طے سپُد، 99 ناو چھُ خۄدا صٲبس۔ کٔژ؟ 99 ناو چھُ خۄدا صٲبس۔ یہِ رہبر کٲمل خواجہ محمد باقی باللہ رحمۃ اللہ علیہ، یہِ ووت سٲنِس أمِس شیخ سرہندِس۔ دوٚپنس، ییٚلہِ اِکوَٹہٕ پرکھ 99 صُبحس یا شامس، سُہ گوٚو ٹھیٖک، سُہ گوٚو ٹھیٖک۔ اگر ختم آسی پرُن، تیٚلہِ چھُ پرُن اَکہِ کُے۔ دوٚپنس، ژےٚ چھُے ستارٕ یا عزیزو۔ کیٛاہ؟ یا عزیزو۔ ہاں؟ ورد کرنس چھُے باقین 98 منع۔ تعلیٖم کر اکہِ لٹہِ، پرواے چھُنہٕ۔ صُبحٲے کرکھ تعلیٖم، برکت مۄکھٕ، سٲری چھِ خۄدا صٲبٕنۍ، پرواے چھُنہٕ۔ شامس تہِ کرکھ تعلیٖم، پرواے چھُنہٕ کینٛہہ۔ مگر اگر ژٕ وۄنۍ یژھکھ ورد بناوُن کانٛہہ، یتھ پٮ۪ٹھ ژٕ ختم کرکھ یا یتھ پٮ۪ٹھ ژٕ ختم گژھکھ، تیٚلہِ چھُ 99 منٛز اکوے۔ بطورِ ورد چھِ باقٕے 98 پرٕنۍ منع۔ کیازِ ژےٚ چھُے سُہ ستارٕ رلان أکسٕے سۭتۍ۔ سُہ چھُ یا عزیزو۔ وۄنۍ اگر بہٕ پتہٕ ونہٕ تۄہہِ، یہِ یا عزیزو پرنہٕ سۭتۍ کیٛاہ سپُد شیخ سرہندیس تہٕ ختم پرنہٕ سۭتۍ کیٛاہ چھُ گژھان، ختمات کوٚت چھُ واتناوان صاحبانِ ختمن، یِم کیازِ چھِ آمٕتۍ وجوٗدس، تیٚلہِ لگہِ اتھ وقت زیادٕ پہن۔ اکھ چیٖز کٔرۍزیو تُہۍ مےٚ پٮ۪ٹھ شفقت، مہربٲنی۔ مکتوبات امام ربانی چھِ بازرس منٛز موجود کتاب، سۄ چھِ دۄن حصن منٛز تہِ، ترٛٮ۪ن حصن منٛز تہِ۔ امیُک گۄڈنیُکُے دفتر مٕژرٲیزیو، گۄڈنیُکُے دفتر۔ مکتوب چھِ ونان خطس، خطس، مکتوبس مکتوب، یُس لیکھنہٕ آمُت آسہِ، لیٹر، خط۔ مکتوبات امام ربانی۔ یِم چھِ مکتوبات شریف أمۍ سٕے شیخ سرہدی سٕنٛدۍ جمع کرنہٕ آمٕتۍ، 500 کٔژ تام چھِ یِم سٲری مکتوب۔ یہِ کیٛاہ چھُ؟ أمۍ چھُ یورٕ پیٖرس لیوٚکھمُت خط۔ کیٛاہ؟ تورٕ چھُ پیٖرن لیوٚکھمُت بسا اوقات جواب۔ یِمے مکتوبات خطوط گٔے جمع۔ أتھۍ بنے کتاب مکتوبات امام ربانی۔ گۄڈنیُکُے دفتر، امیُک گۄڈنیُکُے جلد گژھِ، دِیِو نظر، اکھتُے گژھِوٕ زیارت تہِ امِچ۔ پننیو أچھو تہِ وٕچھِتھ، نۄم ما چھِ ہوٲیی کتھٕ کران۔ گۄڈنیُکُے جلد، گۄڈنیُکُے دفتر، گۄڈنیُکُے خط۔ گۄڈنیُک جلد، گۄڈنیُک دفتر، گۄڈنیُک خط۔ وٕچھزیو، أمۍ شیخ سرہندین کیٛاہ چھُ گۄڈنیُک خط پیٖرس لیوٚکھمُت۔ تتھ خطس منٛز چھُ أمۍ لیوٚکھمُت، یُس حض ژےٚ مےٚ دیُتُتھ وۄنۍ گہنہٕ تہٕ زیور، مےٚ دیُتُے روح پنُن، ژےٚ دیُتتھم اتھ روحس مہرٕ۔ یہ بات بھی میں ہی کروں گا اللہ کے فضل و کرم سے۔ یہِ کتھ تہِ پزِ وۄنۍ مے کرٕنۍ۔ مےٚ حض دیُت وۄنۍ روح، اتھ گوٚو ایجاب و قبول، ژےٚ دیُتتھم اتھ مہر اورٕ واپس۔ کیٛاہ؟ اسمی یا عزیز۔ ہاں؟ مےٚ حض پول، مےٚ ورتو۔ یہِ گہنہٕ ورتاونس کیٛاہ آو مےٚ اورٕ پھل؟ تہِ لیوٚکھ یِمو گۄڈنِکِس خطس منٛز، سُہ لیوٚکھُکھ خط پننِس پیٖرس۔ یہِ چھُ گۄڈنیُکُے مکتوب۔ اتھ منٛز چھُ لیکھِتھ، ییٚلہِ حض مےٚ اتھ پٮ۪ٹھ کٲم کٔر، امیُک ختم کیٛاہ کوٚر مےٚ؟ مےٚ کوٚر پانے ختم أتھۍ پٮ۪ٹھ۔ ہاں؟ ییٚلہِ حض مےٚ پول ختمی یا عزیز، کیٛاہ؟ ہُتہِ کٔژ ناو چھُ خۄدا صٲبس؟ 99۔ پیٖرن کٔژ دِتۍ؟ 21۔ یِہوٚے کیٛاہ گوٚو ختم۔ امہِ سپارِ منٛز کٔژ سُر چھِ؟ امہِ سپارِ چھِ ترٛیٚیِم سپار۔ اتھ منٛز چھِ گُتٕلۍ سُر۔ اکھ سُر چھُ اتھ منٛز الم نشرح لک صدرک۔ چھُنہ؟ دستگیر صٲب اوس ہیوٚر چھا کانٛہہ قرآن زانن وول؟ ہاں؟ مہ چھُ پاسِبلٕے وۄنۍ۔ یہِ چھُنہٕ پاسِبلٕے وۄنۍ دستگیر صٲب اوس ہیوٚر زانہِ قرآن کانٛہہ۔ انٹل امام مہدی فرماوان ظہور، تِم ہٮ۪کن یہِ دعویٰ کٔرِتھ، تِمن چھُ حق وننس، أسۍ زانو یِہنٛدِ کھۄتہٕ زیادٕ، کیازِ تِم آسن أمِس تہِ بابہٕ۔ امام مہدین چھُ یہِ وننس حق۔ دوٚیِم چھُنہٕ کٕہٕنۍ ذات کائناتس منٛز تتھ دۄہس تام یُس دستگیر صٲبنٮ۪ن علمن علومن اوورٹیک کرِ، پتہٕ کھسہِ ہیوٚر کُن، کُنہِ اندے نہٕ۔ گژھِ کوٚت؟ درست العلم حتی صرت قطبا ونلت سعدا من مولا الموالی۔ علمٕچ سٲرٕے کائنات چھےٚ نژان دستگیر صٲبس أنٛدۍ أنٛدۍ۔ علمُک سورُے دُنیا چھُ نژان دستگیر صٲبس أنٛدۍ أنٛدۍ۔ علمُک سورُے نظام چھُ نژان دستگیر صٲبس أنٛدۍ أنٛدۍ۔ دستگیر صٲب چھُ علمٕکۍ قطب، یِم چھِنہٕ روحٲنیتٕکۍ قطب کینٛہہ۔ یُس تُہۍ برٛہم چھُو نا پانس قطب، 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 ہے گوٚو قطب، ہے گوٚو قطب۔ درست العلم حتی صرت قطبا۔ دستگیر صٲب چھُ علم پٔرۍ پٔرۍ یِہوٚے قطب بنیومُت۔ یہِ چھا یِہوٚے قطب بنیومُت؟ ہتا یارٕ، قطب چھےٚ لۄکٕٹ کتھا، سُہ اوس پیدٲشی غوث الاعظم۔ غوث الاعظم۔ ییٚلہِ غوث آسہِ، یورٕ آسہِ قطب۔ یورٕ آسہِ، مٲنِو، غوث گوٚو PhD scholar, قطب گوٚو نرسری۔ درجہ اول۔ ییٖژ چھِ فرق غوثس تہٕ قطبس۔ پتہٕ ییٚلہِ غوث الاعظم آسہِ، أمِس چھُ خۄداوندِ کریٖمن یوٗت دیُتمُت، یوٗت دیُتمُت، بتیجان الکمالی۔ أہنٛدِس گُدامس منٛز چھِ قطبیتٕکۍ تیٖتیٛاہ تاج، دستگیر صٲبنِس ولایتہٕ کِس گُدامس منٛز۔ بہٕ چھُس ونان یتھ پٮ۪ٹھ ذمہٕ دٲری سان، بکوجو سان، کایو سان، حٮ۪سہٕ ہوش سان، بحواس خمسہ۔ تذکرٕ صٲبنِس روحانیت کِس گُدامس منٛز۔ گُدام چھُ لفظ تۄہہِ ترِ ؤلۍ ؤلۍ فِکرِ، سٹورس منٛز، دفترس منٛز، مرکزس پٮ۪ٹھ۔ أمِس چھِ پروردگارن کمالٕکۍ تیٖتیٛاہ تاج عطا کٔرمٕتۍ، تیٖتیٛاہ تاج۔ اگر سوٗرس تہِ پٮ۪ٹھ تھاوو، سُہ تہِ بنہِ قطب۔ کٲنٛسہِ چھا سٔرمٕژ دوٚیِم یِژھ بارگاہ، بیٚیہِ چھِ وُنہِ چھا کٲنٛسہِ کٔرمٕتۍ بادشاہ؟ آو سٲنِس سوٗرا بٔنِتھ ابدال درٛاو، شاہِ جیلانس پنٕنۍ احوال۔ ہا مُریٖدو، شیر چھُکھ در سلسلے، شیر ٲسِتھ کیٛازِ لوگُتھ بُزدِلے؟ چون ہیوٗ نو شان بوٚڑ کانٛہہ ماجہِ زاو، شاہِ جیلانس پنٕنۍ آو۔ یہِ چھُ علمُک قطب، علمُک قطب۔ روحانیتٕچ قطبیت چھِ اتہِ تہرِ بدلہٕ بٲگراوان، تہرِ بدلہٕ۔ مگر یہِ چھَنہٕ ہۄ بتہٕ تہر کینٛہہ یۄس یٔڈ کھٮ۪وان چھِ أسۍ۔ یہِ چھِ ولایتٕچ تہر۔ یِم ولایتٕکۍ فقیٖر آسان چھِ، یِم تمہِ دۄیہِ پھلہِ محتاج آسان چھِ، تمہِ دۄیہِ پھلہِ۔ أسۍ چھِ آسان ییٚمہِ دۄیہِ پھلہِ محتاج۔ ییٚتہِ تہِ چھُ دۄہس آسان دۄہ راتھ ژلان، خانیار تہِ دۄہ راتھ ژلان، کھٮ۪وان چھِ بیٚچھوٕنۍ۔ مگر یِم ہُمہِ رنگہٕ آسان چھِ دۄیہِ پھلہِ محتاج، تتہِ چھُ پیٖر یہِ بٲگراوان تہرِ بدلہٕ۔ لہذا امہِ پتہٕ چھِ ییٖتۍ سورہ شریف، چھِنہ؟ مگر یِہنٛدِس ختمس منٛز چھُ الم نشرح لک صدرک۔ تیٚلہِ چھُنہ پیٖرس باقیس سۭتۍ ستارے رلان؟ مےٚ وَن حض، کیٛاہ چھُکھ وَنان اتھ؟ میں پڑھ کے بات کرتا ہوں، دیکھ کر بات کرتا ہوں۔ دستگیر صٲبُن پوٚر علم 23 ؤرین۔ کٔژن ؤرین؟ کٔژن ؤرین؟ 23 ؤرین پوٚرُن، 50 ؤرین سورُن۔ 50 ؤرین سورُن جنگلن منٛز۔ تِمن 50 ؤرین یُس ورد دستگیر صٲب اوس، اوس ورد پانس، ورد یا اوس الم نشرح لک صدرک یا اوس سورہ یاسین۔ باقی 30 سپارٕ چھُنہ قرآن؟ ہے چھُنہٕ حض؟ تلاوت گوٚو اکھ، ختم گوٚو بیٛاکھ۔ اگر ژےٚ ترٛیٚیہِ لٹہِ پرنَسٕے وۄنۍ ثوابٕے صحیح، یہِ چھُے میلان ژےٚ 10 سپارن ہُنٛد۔ ییٚلہِ 41 پرکھ کوہ مارانُک تیٚلہِ؟ کیٛاہ کرٕ بہٕ؟ یہِ چھِ أمِس سٲنِس دوستس معراج صٲبس آسان منٛزٕ کیٛاہ؟ یہِ چھِ شفقت کران یہِ، أمۍ أنۍ مےٚ کلِس تہِ زبان۔ اَمہِ دربار چھِ کلٮ۪ن یِوان زبان، اتھ کیٛاہ کرو؟ یہِ چھُ دربارے یُتھُے۔ مےٚ کلِس تہِ آیہِ زبان۔ لہذا اکھ صوٗرت چھِ یہِ۔ بیٚیہِ تھٲیِو بیٛاکھ چیٖز یاد، ختمس چھُ بیٛاکھ معنی مۄہر ترٛاوُن۔ کیٛاہ؟ مۄہر ترٛاوُن، سٹیمپ ترٛاوُن۔ خاتم یخاتم، مہر لگانا۔ الختم علی، کسی ڈاکومنٹ کو سٹیمپلائز کرنا، مہر لگانا۔ أسۍ ییٚلہِ ختم پران چھِ، اکھ چھُ سُہ تعداد تہِ کران برابر یُس بُزرگو دیُت، یُس ہیٚرِ پٮ۪ٹھ آو، اجازتن، سندن، تواترن، وِد ریگولیرٹی، تسلسل سان، دوام سان، یُس ہیٚرِ آو۔ اکھ چھُ یہِ مۄکلاوان پٔرِتھ، بیٚیہِ چھُ اتھ سۭتۍ آسان یہِ، چوٗنٛکہِ یہِ چھُ پننہِ وٲنٛسہِ پولمُت دستگیٖر عالمو۔ پول تِمو سورُے دیٖن، پول تِمو سورُے قرآن، پول تِمو شریعت سورُے، مگر وِردِ خاص یُس تِمن اوس، وِردِ خاص، یُس وِردِ خاص پتہٕ ہتھیار بنان چھُ، سلاح سامان بنان چھُ، أمِس پرن وٲلِس خٲطرٕ حصارِ حفاظت بنان چھُ، سیکورٹی سرکل بنان چھُ أہنٛدِ خٲطرٕ پتہٕ یہِ، یُس أمِس کاؤن اپ کران چھُ معاملاتو نِش۔ أسۍ ییٚلہِ یہِ پران چھِ، اَسہِ چھُ پٔتۍ کِنۍ آسان یِتھۍ اَتھ یَس تہٕ پَس۔ اَسہِ پوٚر دستگیٖر صٲبُن ختم، یِمن کلماتن یۄس برکات، سۄ گٔے ٲستھٕے۔ پتہٕ غوث پاکن ہُنٛد کماوُن، سُہ گوٚو سۭتۍ ٲستھٕے۔ ہاں؟ أسۍ چھِ یہِ تہِ دپان، یتھ ترٛایہِ مےٚ پیٖر مۄہر تہِ۔ یہِ چھِ پیٖر سٕنٛز مۄہر تہِ۔ یہِ چھُ وِرد تہِ، یہِ چھُ ختم تہِ، یہِ چھِ مۄہر تہِ۔ وۄنۍ چھُ سوال، اگر کانٛہہ لفظ یِمو منٛز غٲر شرعی آسہِ، غٲر شرعی، یُس کلیش آسہِ کران شریعتس سۭتۍ، ٹکر کھٮ۪وان شریعتس سۭتۍ، یُس شریعتس آسہِ بُتھِ مدِ مقابل یِوان، ژےٚ چھُے حق تتھ پٮ۪ٹھ گرفت کرنس، ژےٚ چھُے حق تتھ پٮ۪ٹھ کتھ کرنس۔ تو ہمارے سلسلۃ الختمات میں آپ دکھاؤ، ایک لفظ بھی غیر شرعی نہیں ہوگا۔ اکھ لفظ آسہِ نہٕ غٲر شرعی۔ وۄنۍ چھُے ژےٚ اتہِ نژان أچھ منٛز کِٹُر شینہِ اللہ۔ یہِ چھُ نژان أچھ منٛز کِٹُر۔ اتھ پٮ۪ٹھ چھُ میون پرون خطاب موجود، پرسُک خطاب۔ ہاں؟ وژھِ وٲنجہِ کوٚرمُت دِل کھوٗلِتھ۔ اگر سُہ أچھ منٛز کِٹُر چھُ کٲنٛسہِ دوستس، پرسُک خطاب بوٗزُن، سُہ تہِ نیرٮ۪س۔ مسلہٕ ختم۔ کوئی کلمہ غیر، یِم چھِ سٲری شرعی کلمات۔ اگر یِم غٲر شرعی آسان، تیٚلہِ اوس گۄناہ تہِ، منع تہِ، پرہیز تہِ۔ مگر یِم چھِ سٲری شریعتس منٛز درج، موجود۔ اَمہِ مۄکھٕ پَریو مےٚ حدیث مبارک۔ رد چھُ سُہ چیٖز کرنہٕ یِوان یُس غٲر شرعی آسہِ۔ رد چھُ سُہ چیٖز کرنہٕ یِوان یتھ نہٕ سند یا اجازت آسہِ۔ رد چھُ سُہ چیٖز کرنہٕ یِوان یُس غٲر دیٖنی آسہِ۔ یُس غٲر شرعی آسہِ، غٲر دیٖنی آسہِ، نیٚبرِم بدل کانٛہہ چیٖز آسہِ، تتھ متعلق چھُ حُکم حدیث پاکس منٛز، فہو رد۔ یہِ گوٚو رد کرُن، یہِ گوٚو مردوٗد، یہِ لگہِ نہٕ یور کینٛہہ۔ یا شریعتس واٹھ آسہِ، شریعتس تقویت دِوان آسہِ، کُنہِ اینگلہٕ رٲچھ کران آسہِ، شریعت پالن والٮ۪ن اکار بکار یِوان آسہِ، فہو قبول۔ سُہ گوٚو قبوٗل، سُہ گوٚو قبوٗل۔ لہذا یِم چھِ آسان صاحبانِ خط ارشاد یِم آسان، تِمو چھُ آسان پننٮ۪ن مشایخن بُزرگن نِش یِم رٔٹمٕتۍ ارشادات۔ پتہٕ چھُ سُہ تعداد شُمار برونٛہہ پکان۔ اتھ مخصوٗص تعدادس منٛز کانٛہہ کلمات پرٕنۍ، أتھۍ چھِ ونان ختم۔ امیُک اکھ راوُنڈ برابر کرُن، بیٚیہِ پتہٕ یہِ نیت تہِ، اتھ تہِ چھُنہٕ زٕ راے کینٛہہ، ییٚلہِ یژھِ پژھِ پرنہٕ یی، اتھ چھِ باضٲبطہٕ بۄنہٕ کنہِ مۄہر تہِ آسان۔ اللہ تعالیٰ دِیِن اَسہِ ختمات المعظمات نیک تہٕ حلال رزقس پٮ۪ٹھ پرنُک توفیق، پرناونُک توفیق، اتھ سۭتۍ ڈاڈ کرنُک توفیق، سرنُک توفیق۔ ییٚمۍ سُنٛد ختمِ پاک أسۍ پرو، تہنٛز مۄہر روٗزِن شٲمِلِ حال یتھ سٲرسٕے جماعتس۔ وما علینا الا البلاغ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔